کیٛاہ اوسُکھ ژٕ تَمہِ دۄہ وَنان؟ کپڑے پھاڑ کے، کپڑے پھاڑ کے، ہندوستان کہاں پہ بستا ہے؟ اس دل میں، اس دل میں، اس ترنگے کی عزت اس دل میں ہے۔ ژےٚ ما چھی پَے مودی کُس بَلاے چھُ؟ وٕچھ تہٕ وۄنۍ کیٛاہ کوٚرنَے، چپاتو سۭتۍ تُلنَے گرد۔ اہنُو، اوسُکھے پنٕنۍ زندگی گُزاران گرِ آرام سان، کتھ چھی کٲشرٮ۪ن ہُنٛد دُشمن بناوٕنۍ؟ اہنُو، گٔے کیٛاہ ژےٚ؟ دوٚپمَے ٹِکواو جی، ژھۄپہٕ کَرٕے، کر تَے ژھۄپہٕ، مہربٲنی کٔرِتھ تہٕ مہربٲنی کٔرِتھ۔ اہنی، مےٚ گژھی ہارٹ وۄنۍ اگر ژٕ مےٚ یِمہٕ کتھٕ وَنکھ۔ اہنی، مودیَن دیُت مےٚ دھوکہٕ، مگر مےٚ تہِ ٲس پَے، مےٚ ٲس پَے زِ یہِ کیٛاہ کَرِ کٲشرٮ۪ن۔ مےٚ ووٚن نہٕ کٲشرٮ۪ن کِہیٖنۍ۔ یہِ دیُت مےٚ رۄب العالمیٖنَن سُے سزا، سُے سزا دیُتنم۔ اگر مےٚ پننٮ۪ن کٲشرٮ۪ن باین وَنیٛاو، یہِ مودی کیٛاہ کریو تۄہہِ، بہٕ ہاوَے۔ بہٕ اوسُس نہٕ اصٕل زندگی گُزاران، مےٚ کوٚر پانس پانے۔ ژھٕنۍ وۄنۍ سٲرسٕے بلاے، وۄنۍ کیٛاہ، یہِ آسان قٕسمتس۔ اہنُو، تُلہٕ وۄنۍ سہلٕے ہا چھُ، یہِ چھُ مودی ہوٗن، یہِ توٚر اَسہِ فِکرِ، یہِ چھُ کُتہٕ۔ مگر بار دُبار کٔرۍزِ نہٕ وۄنۍ یِژھ غلطی کینٛہہ۔ مودیَس گژھکھ بیٚیہِ زہرِ چپٕنۍ چھلنہِ، بیٚیہِ باتھ روٗم لیٹرِن ویٹرِن چھلنہِ۔ تہِ کٔرۍزِ نہٕ غلطی کینٛہہ۔ یِنہٕ سۄ غلطی کَرَکھ، پَتہٕ ترٛاوَکھ بہٕ سیوٚد پھاسہِ کُٹھِس اَلہٕ ہُنٛد۔ بیٚیہِ والَے اَتھ کھرِ پوزار، یاد تھٲیزِ۔ آ، وَلہٕ تَر اَپور، کھےٚ بَتہٕ پھوٚلہ اَکھ تہٕ وَلہٕ شۄنٛگ، وَلہٕ وَلہٕ۔ کھریو کھریو أمِت کھریو، أمِت کھریو، کھریو کھریو کھریو۔ کھریو کھریو أمِت کھریو، ژٕ چھُکھ کھُرِ شیطانا ننو۔ کھریو کھریو أمِت کھریو، پیٚیو ترٛٹھ اَتھ کھرے کھرے کھرے۔ أمِت کھرے، أمِت کھرے، کٲشِر چھِس نا والان لعنت۔ کٲشِر چھِ نا تھکہٕ چھکان، اَتھ بُتھِس اَتھ کھرے کھریو کھریو۔ دوٚپمَے ترٛٹھ ؤسۍ نَے خانَس، دوٚدُے خانہٕ، ما یہِ موج سۄ بٕڈٕ درٛٲل۔ تٔمِس بٕڈٕ درٛالہِ تارٕ بہٕ فِکرِ چانہِ ماجہِ، یاد تھٲیزِ۔ ژٕ لوٚگکھُے مےٚ پَتہٕ ییٚتہِ کھریو کھریو وَننَس۔ پانہٕ چھی دانٛد گوٚمُت۔ ژٕ وٕچھ مَل کوتاہ چھی کَنَن منٛز۔ یہِ مَل چھٔلۍ زے کُنہِ جایہِ۔ ژٕ وٕچھ پانَس کوتاہ مَل چھی ژےٚ۔ اَمیُک مطلب گوٚو ماجہِ آسنَے ژےٚ ترٛکہٕ واد مَل۔ ژٕ وٕچھ زَوٕ چھے وَژھمَژٕ زَوٕ۔ گانٛد تُجِتھ مےٚ ییٚتہِ گانٛد۔ نیر گانٛد ؤسۍ نَے خانَس۔ مےٚ کَتھ لوگُتھ ییٚتہِ بٲتھ گٮ۪وُن کھریو کھریو؟ ژٕ چھُکھٕ کَم کینٛہہ؟ ژٕ کیٛاہ چھُکھ؟ دوٚپمَے أمِت کھرِ، اَتھ وَنان اینٹ کا جواب پتھر سے۔ ژےٚ چلٲوٕتھ مےٚ چپاتھ، مےٚ چلووُے تَمہِ کھۄتہٕ بم دھماک واپس۔ ژےٚ والَے بہٕ بم دھماک خانَس تہِ، خانہٕ زالَے، یاد تھٲیزِ۔ ژےٚ چھُے مےٚ ییٚتہِ ٹٮ۪نشن تُلمُت، یَتھ پارٹی تُجِتھ گانٛد، گانٛد تُجِتھ یَتھ پارٹی۔ ؤژھ یہِ ترٛٹھ خانَس، دوٚد یہِ خانہٕ۔ مودیو، ژٕ چھُکھٕ کَم بیٚچھِ، کَم بیٚچھِ چھُکھٕ ژٕ؟ سانہِ چھُکھ ژٕ چاے چٮ۪وان، بَتہٕ کھٮ۪وان، بیٚیہِ چھُکھ نہٕ منٛدچھان، بیٚیہِ چھُکھ مے لاگان ییٚتہِ وادَس واد۔ کٔرِنَے کَنہٕ سَر یِمَن کاڑٮ۪ن، ژےٚ کُنو تَران فِکرِ؟ اَدا چھُکھ ژٕ پرٛایم مِنِسٹَر، ژٕ چھُکھ تَمہِ پَتہٕ تہِ میٛانٮ۪ن کھۄرَن تَل۔ یاد تھٲیزِ، ییٚکیٛاہ بہٕ نیرَے تہٕ شامَن ییٖزِ توٗرۍ۔ وۄنۍ چھُ سہلٕے، وۄنۍ کھیٚزِ بَتہٕ مۄنٛڈا تٔتھۍ، باقٕے چھُ سہل۔ مےٚ چھےٚ پَے، ژےٚ تہٕ مےٚ چھِ گژھان لَڑٲے، مگر ژےٚ تہٕ مےٚ ہٮ۪و برادٔری تہِ چھَنہٕ کٲنٛسے۔ وۄنۍ ییٖزِ شامَن، تٔرۍزِ توٗرۍ تہٕ کھیٚزِ بَتہٕ مۄنٛڈا۔ دوٚپمَے، ووٚنمَے زُو، ووٚنمَے کرٛیٚہن ماز پَنُن، ژےٚ کوٗتاہ میون محبت۔ بہٕ چھُس وَنان، اگر ژےٚ تہٕ مےٚ لَڑٲے گژھان تہِ چھےٚ، مگر ژےٚ تہٕ مےٚ کۭژاہ برادٔری چھےٚ؟ کِہیٖنۍ مَتہٕ بوز، أسۍ چھِ اَکھ أکِس والان خوٗن، مگر ژےٚ تہٕ مےٚ ہِش برادٔری تہِ چھَنہٕ کٲنٛسے۔ وۄنۍ چھُ سہلٕے، بہٕ تَرَے شامَن، مگر کۄکرُے یوت مٲرۍزیو، پانٛژھ شےٚ سِنۍ مٲرۍزِ نہٕ کینٛہہ۔ آ، بیٚیہِ کٔرۍزِ کٲم، بیٚیہِ وَنیٛامَے نا راہُل گاندھی ہسا کَرو ہُہ چیٖز، ہُہ پٕلان۔ ژٕ ما چھُکھ مانان یورُک؟ بہٕ ہاوَے۔ سُہ گژھِ یُن لیکھِتھ۔ دوٚپمَے تہِ سونٛچو اَدٕنۍ، ییٚلہِ ژٕ تور یِکھ، بَتہٕ مۄنٛڈا وَتہٕ مۄنٛڈا کھٮ۪کھ تہٕ پَتہٕ سونٛچو تہِ۔ ہے، راہُل گاندھی ہسا تارو أسۍ فِکرِ، ما بامبُر، تٔمۍ سا کَڑو أسۍ سُہ ریش ویش۔ ژٕ ما بَر ٹٮ۪نشَن کِہیٖنۍ۔ یہِ اَسہِ کٔشیٖرِ کوٚر، تی کَرو أسۍ راہُل گاندھیَس۔ بیٚیہِ چھا کینٛہہ؟ روز تہٕ ژٕ خۄش، مگر تٔرۍزِ۔ اچھا، بہٕ نیرَے، زُو وَندَے، نیر۔ بیٚہہ، بیٚہہ، بیٚہہ رۄبَس حوالہٕ۔